بیٚیہِ سٲنِس سماجس منٛز چھِ اَسہِ تِژھ تہِ کینٛہہ گیمہٕ لبنہٕ یِوان، یِم زن اگر نہٕ تتھ منٛز شرط و شروٗط آسہِ تہِ کِہیٖنۍ، تَمہِ پتہٕ تہِ چھِ یِم حرام آسان۔ تہٕ یِمو گیمو منٛز چھِ اکھ گیم اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے عزیزن پتہ آسہِ کہِ سٲنِس دیٖنس منٛز چھِ شرط بندی، شرط و شروٗط حرام۔ اَمہِ شرط و شروٗط سۭتۍ چھےٚ سانہِ واریاہ زیادٕ گیمہٕ یِم أسۍ گِنٛدان چھِ، تِم چھِ اَسہِ پٮ۪ٹھ حرام گژھان۔ ولی سٲنِس سماجس منٛز چھِ اَسہِ تِژھ تہِ کینٛہہ گیمہٕ لبنہٕ یِوان، یِم زن اگر نہٕ تتھ منٛز شرط و شروٗط آسہِ تہِ کِہیٖنۍ، تَمہِ پتہٕ تہِ چھِ یِم حرام آسان۔ تہٕ یِمو گیمو منٛز چھِ اکھ گیم ٹاسن گِنٛدُن، یِمن ٹاسن گِنٛدُن زن کُلن سٲنِس اسلامس منٛز اجازت چھُنہٕ کِہیٖنۍ تہِ نہٕ، یتھ زن حرام قطعی أسۍ ونان چھِ۔ یِمن ٹاسن گِنٛدُن چھُ حرام کُلن۔ آیا یتنسن چھےٚ شرط بندی ضروٗری کہِ اتھ منٛز گژھِ نہٕ گۄڈٕ شرط بندی آسٕنۍ کِہیٖنۍ تہِ نہٕ؟ نہ، یہِ ٹاس چھُ سُہ اکھ گیم، اتھ منٛز چاہے شرط بندی ٲسۍتن، اتھ منٛز چاہے شرط بندی مت ٲسۍتن۔ یعنی زٕ نفر، ژور نفر اگر پانہٕ ؤنۍ ٹاسن گِنٛدن، امہِ پتہٕ یِم اتھ منٛز پونٛسہٕ تہِ لاگن نہٕ کِہیٖنۍ، شرط تہِ لاگن نہٕ کِہیٖنۍ، دپان أسۍ چھِ پننہِ مزٕ خٲطرٕ گِنٛدان، یہِ گیم ہٮ۪کو نہٕ أسۍ تمہِ پتہٕ تہِ گِنٛدِتھ کِہیٖنۍ تہِ۔ یہِ گیم چھِ تمہِ پتہٕ تہِ اَسہِ پٮ۪ٹھ حرام گژھان۔ وۄنۍ چھِ ییٚتنَس اکھ چیٖز اَسہِ نِش سوال وۄتھان کہِ أزکِس زمانس منٛز نہ حظ چھُنہٕ ٹاسہٕ گیم گِنٛدان کٕہٕنۍ تہِ نہٕ، بلکہِ آز حظ چھِ لیپ ٹاپ یِوان، کمپیوٗٹر یِوان یا فونن منٛز یِوان تِم گیمہٕ، یِمن منٛز یہِ ٹاسہٕ گیم گِنٛدنہٕ یِوان چھِ۔ آیا اتھ چھا اجازت سٲنِس اسلامس منٛز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اتنسن چھِ ترٛےٚ صوٗرتہٕ۔ گۄڈٕنِچ صوٗرت چھِ یہِ کہِ أسۍ اگر زٕ نفر آسو، ژور نفر آسو کمپیوٗٹرس پٮ۪ٹھ، یعنی بہٕ تہِ آسہٕ گِنٛدان، ہورٕ آسہِ بیٛاکھ نفر، بیٛاکھ نفر، بیٛاکھ نفر، آن لاین گیمنگ آسہِ چلان، امہِ پتہٕ آسن یورٕ تہِ پونٛسہٕ لگاوان، ہورٕ تہِ پونٛسہٕ لگاوان، یا پونٛسہٕ آسن نہٕ کُلن لاگان کِہیٖنۍ تہِ نہٕ، نفر ژور آسن آن لاین پانہٕ ؤنۍ گِنٛدان، یہِ گیم چھِ گِنٛدٕنۍ حرام۔ دوٚیِم صوٗرت، اکھ نفر گِنٛدِ کمپیوٗٹرس سۭتۍ۔ بعضی موقع چھِ اَسہِ نِش یِوان سۄ گیم، یَتھ منٛز بٕتھِ اَسہِ نفر چھُنہٕ آسان کِہیٖنۍ، بلکہِ باٹ، کمپیوٗٹر باٹ چھِ اَسہِ دِوان واپس جواب۔ اگر اَتھ منٛز اِنسان پونٛسہٕ لاگہِ، یہِ صوٗرت تہِ چھِ اَسہِ نِش حرام۔ تہٕ ترٛیٚیِم صوٗرت چھِ وَنان، اگر اَسہِ بٕتھِ کمپیوٗٹر باٹ آسہِ، مگر أسۍ آسو نہٕ اَتھ منٛز پونٛسہٕ لاگان کِہیٖنۍ، شرط بندی آسہِ نہٕ کِہیٖنۍ تہِ نہٕ، سون اسلام، سون فقہ چھُ وَنان، اَتھ چھِنہٕ تیٚلہِ اِشکال کِہیٖنۍ تہِ نہٕ۔ یعنی دۄن صوٗرتن منٛز چھُ حرام، أکِس صوٗرتس منٛز یَتھ نہٕ بٕتھِ اِنسان آسہِ کِہیٖنۍ تہِ نہٕ، بلکہِ کمپیوٗٹر باٹ آسہِ، تَتھ چھُنہٕ اِشکال کِہیٖنۍ تہِ۔ گوٚو، یہِ چھےٚ سۄ اکھ گیم، چاہے اتھ منٛز شرط بندی ٲسۍتن، چاہے اتھ منٛز شرط بندی مت ٲسۍتن، یہِ گیم چھِ توتہِ اَسہِ خٲطرٕ حرام۔ امہِ علاوٕ چھِ اَسہِ کینٛہہ واریاہ گیمہٕ یِم زن أسۍ ہٮ۪کو گِنٛدِتھ، مگر اگر تتھ منٛز شرط بندی گٔیہِ، تِم چھِ حرام۔ انشاءاللہ تِم کرو أسۍ برٛونٛہہ کُن ذِکِر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔